مقدمة في أصول التفسير سيس برانشي بل اسمها أصول التفسير أصول التفسير دازلات مقدمة ونوشو تكشي تاسمشو عزيز بارون التفسير تفسير اسمه تفسير Erasman Hohter Hohter Beyanç Musaynif karan at-tafsir lugatan tafsir şu lugvi mana çuhat min al-fasr ve huwa al-kashf an al-mughatta ki tafsir lugvi mana çu fasr andar yani şu fasr andar dramut or fasr mana go hatav ki şa yus sur ayesi temlish su pardı hatayı su çiğ zöldür kar. Vatıl istilahi istilahımız kaç bana is tafsir bayan karam bayanu ma'ani al-Kur'anul Kerim Kur'an-ı Kerim ma'na bayan kar. Ve ta'allumu tafsiri vacibun tafsiru ilm heçun parun iş vacib. Li kavlihi ta'ala delil Rabsun yifarmavun kitabun anzallahu kitab yani Kur'an-ı Kerim anzallahu اسكوس نويزم تمن بيت ان كتاب انزلناه اسكوس كتاب اليك تكون مبارك يس بركات واجنج ليتدبروا مقصد کیا چو تاکہ تو کرو تدبر یا تدبر کرن اياته تم کے اياتن پر وليتذكر اور نسيت رتن وعظ رتن کام اولو الالباب عقلی وہ سورہ صاد ایت نمبر 2 ولقوله تعالى لیکن دلیل چھوڑاوسن فرماون افلا تدبرون القرآن یم کیا چھن قرآن کریم پر تدبر کرن ام علا قلوب اقفالها بلکہ یہن دلن پر چھ کلف لوگ ٹھیک چھا یم کیا چھن تدبر کرن قرآن اس پر ٹھیک ہے اس کی یہن دلن پر کیا چھ لوگ مت کلف سورہ محمد آیت نمبر 100 ووجہ الدلالہ من الآیہ اولا گنی کی آیت پر کی پر چھ اسی وجہ دلالہ ات topics خطر بنان سوگو ان الله تعالى بين ان الحكمه من انزال هذا القران المبارك الله تعالى هم کر حکمت بیان وجہ بیان اس کے اس کوئی قران نز سو چھ یہ کہ ائی تدبر الناس آیات تاکہ لوگ کرن تن کن آیات پر تدبر و یتعزو بما فيها اور تم رتن تن پر واز یہ کہ اس تم شام بیان کر و تدبر بیان کلام مسلم تدبر کیا شو هو التعمل غور فکر کرن فی الالفاظ الفاظن پٹ کن خطر لیل وصول الى معانیها تاکی تمکن معنی تامت حکو وید و اذا لم یکن ذالک بس اگر یہ آئی سی فاتت الحکم سمجھ اگر نہیں یہ الفاظ حکو وید سمجھ کن یہ حکمت یہ خطر اللہ تعالیٰ قرآن نازل کر سوگر سلفور من انزال القرآن یعنی قرآن کریم کو نازل کرنے کی حکمت یہ گئی صرف ہوت و سارا مجرد الفاظ لا تاثیر لها اور یہ بینس یہ قرآن صرف الفاظ تامت روزی محدود ایلو کاثر روزنی کے ولئنہو لا يمكن الاتعاز بما فی القرآن بدون فهم معانی تما امی موجود یہ چھو ناممکن کہ آخ انسان کہے کہ نصیت رٹت قرآن کریم پیٹ یم ورائے کی تم استرن تم کی معنی فهم فکری کی ٹھیک ہے اوجہ دلالہ من الایت الثانیہ اور دوم ایت پر اس ایت افعال تدبرون القران ام على قلوب اقفالها ان پر اس وجہ دلالہ چ سبو کہ ان اللہ وبك اللہ تعالی کر توبیر دان دپٹ اولئک الذين كما لوکن الذين لا يتدبرون القران ابن القران تدبر چکرن واشار الى ذلك اور اشارت کو کن کی من الاقفال على قلوبهم کہ تینن دلن پر چھ درس قلوب لوگ مت تو چھ تم ہکان تم تدبر کرت کی و ادب وصول الخير اليها اور تم ہکان خیر اس کن وچ کہ یہ سات خیر اتم چھ
یوسی فکرا یا یوسی پیراگراف زترا پد اسی اپ متری تھو چھ یاد کہ مصنف رحمۃ اللہ تعالی ان کور ابتدا صدر اس بیان کی تفسیر لغوی معنی کیا چھ تمو کور اصل میں بیان القشف عن المغطى سو چیز بند اس یوسا سامت کور کرن تمنی سو پردا ہٹاون ٹھیک چھ عربیس مچ یوان فصر القشر عن الثمره یعنی میو پٹ دیو کرن ہوت حتى يتبين بما بداخل القشر تاكي اشتك بكري كي ات دلس اندر كيا شو ٹھیک چھا استلاس مس کو تمو بیان کی بیان معانی القران الكريم قران کریم معنا بیان کرن تچ اس ونا کیا تفسیر یعنی قران کریم کی معنی ہو بیان کا اس ونا تفسیر بے کر بیان قران کریم کی معنی ہو وضاحت کرن تچ ونا تفسیر کا چھا تفسیر ٹھیک چھا اور امیک معنی کیا گو امیک معنی گو اگر یہ کرنی تتھو اس واقع تر اچھنا تفسیر ٹھیک چھا از یسی ہو ان نسمی ان نسمی ہو تفسیر یہ چھو صحیح کی اس ونوات تفسیر مگر عرفی آمس مچو بیا کا غلط مس تی کران اسی تما شرح شرحن شرح تیس کران عرفی آمس مچو استعمال ٹھیک چھا امی موجوب چھو تی واریا کام وشان کی ان تجد من یقول شرح آیت الکریمہ یعنی کام واریا کام چھو استعمال کرن کہ تم کیا ونہن یین آیت کریمو شرح تم چھو ونہن آیت کریمو کیا تفسیر حالانکہ اس حقو شرح تیم مگر عرفس موچھو نگسان قرآن کریم اس قطر یہ استعمال کیا ہاں خدیث اس چھو ونہن تفسیر کرن گیا خدیث اس چھو ونہن اتو شرح پتہ چھنا یہ چھ حدیثک شرح کتاب فتح الباری چھ عام شرح کرن کا حدیث چھنا فتح الباری بشرح صحیح البخاری چھنا ونا مگر اس چھن ونا ان کہ تفسیر صحیح بخاری چھن اس ونا کہ حالانکہ معنی چھ من سین ٹھیک چھ معنی کہ چھ من فسر تمک معنی تی گو یوس معنی چھ معنوک الفاظ ہن معنی بیان کر وضاحت کرن تی ہن امنش کیا چھ مراد اتنا تفسیر یا تچھ منا شرح مگر وچ کرا حدیث اس خاطر استعمال شرح قران اس خاطر استعمال کرا کیا تفسیر ان پت کو تو بیان کی یہ معنی بیان کرن کیا چھ ان حکم کیا چھ یعنی احکام تکلیف یہ اندر کیا چھ اس خاطر تمو کور بیان چھ واجب واجب چھ فرض واجب کیا چھ یعنی یوس قران کریم او امی خط در اصل نازل کرن تاکہ تخ پٹی عمل سو یہ سمجھ تخ پٹی عمل کرن تکیا اس کی بیان کران کہ اس ہکو نو مانا تیوت کال سمجھت کہ یوت کال اس آسو تمیک الفاظ ہکا سمجھت نت بن سوئے حال ونا شیخ نسمین پن شاگردن یمن عربی لینگویج چھ پن مدر لینگویج دبان چھ نت گس امیک حال تی زن تو قران چھ اجمی نش اچھا یہ شی کتھ قران بروکن پرن قران چھ پیت کہ لوک بوزان یہ مانا فکتری ودان کہ تیمون چیزو اصل بیا لاکھ چیز کنن چون بازو لاکھ چیز یه تیمون لکن دارن قرآن فکری که تیم چو آوائی سی بادن ترات فکری ایلا اکا دوکا نفر چو سو تیم ایس تیمک مانا پرمول الفاظ سمجھے مجھ تیم چو گسان رکت ہے نا چو اکثر میون مانون چو اکثر ان چو گسان یہ تیم آوائی سی تاو اس تیم شان یہ مس آوائی جادو خوب سو اصل پیٹ پران قرآن دبان مزاز آپارنس ہے مزاز آپارنس یہ الگی چیز قرآن چو اکھ بدل تاثیر تھی اچھا سو لینگویج تھی کہیں مگر تو چو اثر گسا ٹھیک چھا کنہ بیا گو قرآن کریم کو یوس مانا سمجھت پات ودن یا پات یہ ٹھیک چھا سو بدل اکھ چیز تو اصل میں چھ سو مقصد اور بیان کر یوس انسان چھ اگر تمس اراد چھ کہ بکر قرآن کریم اس پٹھ عمل خاص کر یوس اتمت اس احکامات چھ آمد بیان کر سو کت پٹھ ہے کہ تمکن احکامات پر عمل کر یو کال دس فکر تا کہ یمن الفاظ معنی کیا چھ ما ایک عمل کر گو توے چھ یہ لازم کہ اس کرو تات پٹھ عمل کس پٹھ کہ گوڈ سمجھو سو گو اس منو قران کریم مو سمجھو کیا چھ یہ چھ واجب یہ چھ واجب بیان کر اگر فقہائے کرام نے کہا کتاب تراو برہم کن کیسے مگر تمس تارن تم الفاظ فکری کیا کیا سو ہے کہ تم کی طرف استفاد کرے ما ہے کرت کی یوت کال نہیں فکر ہے تارن کہ فقہائے کرام کیا شو متعلق بیان کرو وہ تمس گشتل الفاظ تارن فکر
الفاظ ما تعرف تكن فين مش عربي اسمه تاس كذا عربي زبان تي ضرورت وتم خاطر بنت العربي زبان تي واجب بنا كذا تل عادي بعد بنت العربي زبان تي شنو واجب يل القرآن الكريم سمجون شو واجب يوس تو تتعلم تاس واتنا اي مش عربي زبان وتر بنيو وسائل تي كيا بني واجب كيا القرآن الكريم سمجون امك ما نجاوس صعب كن سهل سهل ايشو سهل دليل رب بيان كلا سورة كامل آية نمبر 70 ولقد يسرنا القرآن للذكر فهل من مدكر بتحقيق اسكر القرآن الكريم آسان ذكر خطر يا دهني خطر نسيت رتن خطر چا کا نسيت رتن وول اي هل من متذكر کیا چا کا یاد کرن وول نسيت رتن وول يسي حل گونا استعمال یہ حل کم خطر چکم استعمال وحل میں مدکر گنا استعمال حل اس کیا شیط مانا کم خطر یہ یہاں سوال کرنے جاتا نا اس کم خطر شوق خطر شوق شوق تاکہ تو ایسی شوق ٹھیک ہے حل ہونا لی تشویق اس کم خطر شوق خطر گو اگر پنی صدقی دل سان قرآن اس کو رجوع کرتا ہے کہ چاہے اسی سب فکر تارون اللہ تعالیٰ کری چانہ خطر یہ آسان کس قرآن سمجھو چانہ خطر کھلائے اللہ تعالیٰ بات اگر تھی عربی زبان تھی پتہ پر شو ہوگا سندھا میں عربی زبان ہیچی ٹھیک شا رب کھلائے چانہ خطر بات یہ مجھے لیسا عربی زبان ہے کا ہیچی ٹھیک شا لکن چاہاں گوڑے عربی زبان اس میں ہوشی عربی زبان ہیچی کے موجود تاکہ بکارے عربی بڑھ کات مگر جو ٹینشن تشیہ ہوتی تلو گا سن کو سر بھی اور سو دیا تاید گو تمہن بیون کمن بازرین لوکل سن تھی کار عربی بڑھ کات یہ شن کامن ہے بہت عربی یہ موجود ہے جان تاکہ میں حکا سمجھت قرآن ہے اگر یہ نیت ہے واللہی واللہی رب کا آسان نہیں ہوگا جمیس انسان سکتے اکثر ان چون پر عربی دارم ٹھیک ہے کیا ہے ٹھیک ہے مجھے نیت سن کیا اصل میں عربی زبان ہے چی پتہ اس وہ زبنوں کے اس عربی کرن دو پتہ ایسی زائد سو گئے دون دون چھو بازر مز پکا ایسی دون کلیا صلاح پیان کورمو جو آئے دون اچھی پتہ سورة المعاون آج سے کیسے یاد دون پس پرنے پر ارائی تل لیزی یو کازو پھر دی شامر فضا لی کر لیزی یاد دون اچھو موقع آسان دون اگر اچھو پتہ یہ کیا ایچ آسان دون اچھو پتہ یہ ساری آگا جو سورة دون اچھو تیم مدود تاری کے سکرہ پانا آرے یہ تھی گوز ناسو میں یا تو چھوک کنسی عالم اس نیچ گا سن یہ ستے مانا کری قرآن بیان ٹھیک شا یا چھو کت بھی تفسیر ان کو رجوع کرن یہ من مز قرآن کریم مانا چھو عمل بیان کرن رب بے کہا وَلَكَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِرِ بتحقیق بنو ویس قرآن آسان اگر قدری ہوت کہنے رب استعمال کوئی بھی ہوت مگر لیکن لگو نصر تأكيد قدر ولا قدر بتحقيق أسرق القرآن آسان قو تيمش قرآن هشون واجب يوس إنسان قرآن هشن شبان هكار موشو سوال إشا واجب أيني كن واجب كيف حال إيشو مصد أسوان قرآن پارون كشو واجب يوس قرآن پارون تراي يعني هشن كين أمك مانا سمجن كين تدبر كين كين شبان هكار وہ چاہیے واجب آئینی کی نیچو کفائی اگر واجب آئینی مانو تیل چو کیا پرت کنس پر واجب اگر کفائی مانو تیل چو اگر بستی منز نفر جو رہا وطن یم آت پٹ کرن در خیسن باکر خطر گیسن گونا مانو ٹھیک بیان چو کرن شیخ تیم مسائل یم پرت کنس انسان سے ضروری زانی تیم آیات پٹ غور و فکر کرن واروے ہے کہ آخ آیت آخ انسان ہے کہ سمجھیت کی تم چھو واجب پرت کنس پر جیسے اقیم الصلاة نماز پر یوسا نماز کر یوسا قائم یہ آیت چھو میں سمجھی یہ کی پر سمجھو ہے اچھنا میں ہے چھو امیق تفسیر کی نماز قائم کرن مطلب کیا چھو کت پوچھ قائم کر گو یہ آیت چھو پرت کنس پر واجب ہے چھو اچھو ان انبرت تیمیس خطر واجب پر ملے تم سکوڑ بدر چا اولا سوہیشی یہ کین چھو و آتو زکا زکا دیو اگر یہ مالدار چھو این پر زکاة فرض گو زکاة چھنے میں سے ادا کر ایم اور ایم اچھ کن چاہ ایم اچھو ایم آئی چھو تفصیل ہے چھو چاہے سبت حدیث سنو چل رہا کن جائے ہوشا ٹھیک یہ کین حج البیت من استطاع الہی سبیلہ
حج بيت الله اگر امس طاقت شو امس تو چی واجب امس چو وشن کس پوئی چوز بکم استطاعت تھوان اس استطاعت کس حالت اسمون میں کیا کیا شو واجب میں کیا شو کار ٹھیک اک دبان ممکن چون اکس مسلمان اس خطر سترائی قرآن کریم اس کتاب اش پشت یہ وانوئی کہ سو ہیکن تیمک مانا من پتا دبرو کریا سمجھو رف میں کرا کتاب انزلناہو با تحقیق اسکری کتاب نازل تحقیق مبارک اس برکت واجب جی کیا اس مقصد لیتدبروا آیاتی تاکہ امکن آیاتن پتی تدبر کرن ولیتذکر اولو الالباب وہ قرآن کریم اس کور وصف اللہ تعالیٰ بیان جو برکت ہو یعنی جو پرت کن اعتبار برکت ہو ٹھیک چھا تلاوت اعتبار چھو برکت ہو عبادت اعتبار چھو برکت ہو دلس درستگی اعتبار چھو برکت ہو عمل اعتبار چھو برکت ہو جیسے حدیث مزاوہ کانا قلقو القرآن تمسن سراپا اخلاق اس کیا قرآن کریم پہن محمد صلی اللہ علیہ وسلم اور تو شوی پتہ ہے کہ نبی صلی اللہ علیہ وسلم پرت کن اعتبار پرت کن ڈائمنشن اعتبار اس تم کمپلیٹ کمپلیٹ اک ہیومن بینگ پرفیکٹ ٹھیک چھا سکت پوئیٹ یل تمو قرآن اس پیٹ عمل کرتے ہیں ٹھیک چھا دبان اس ابن عثیمین رحمہ اللہ تعالی پس یہ قرآن اگر اتھ پیٹھ لک لاگن مسلمان عمل کرن ظاہرن تہ باطنن تہ سرن تہ ظاہرن تہ اور عقیدتن تہ عملن تہ تہندِ خٲطرٕ آسہِ یہ برکت وٕچھ دِل کِتاب خلقن تہِ بیٚیہِ ادبن تہِ ٹھیٖک چھا اور تِمن گژھِ سۄ برکت حٲصِل یۄس تِمن صحابہ وغیرہن گٔے حٲصِل ٹھیٖک ییٚمہِ ساتہٕ اکھ مسلمان قۄران نِش دوٗرِر کَرِ نا اِختیار أمِس نِش چھےٚ برکت یِوان کھینچنہٕ سلب کَرنہٕ أمِس نِش چھِ یِوان برکت سلب کَرنہٕ یَتھ دورَس منٛز چھِ أسۍ بٔڑ بار اَکھ چیٖز وٕچھان سُہ گوٚو کہِ لُکھ پَران فِک چھِ کِتاب واریاہ گرٛیمَر پَران واریاہ قۄرانَس نہٕ تِلاوت کَران کِہیٖنۍ مطلب تِلاوت طالبہِ علم کِتھ پٲٹھۍ کِرت قۄرانَس پَہنہٕ روٚستُے روٗزِتھ کِتھ پٲٹھۍ یہِ کِتھ پٲٹھۍ چھُ مُمکِن نحوَس پٮ۪ٹھ چھِ أمِس فٕرسَت پَرنَس حدیٖث پَرنَس چھَس فٕرسَت مگر قۄران تِلاوت کَرنَس چھَس نہٕ فٕرسَت کِہیٖنۍ أسۍ چھِ دوٗر کانٛہہ وَنان کہِ کیٛاہ تَمہِ پٮ۪ٹھ تَدَبُر کَرُن أسۍ دَپان وٕچھُن قۄرانٕے کھُلاوُن کھُلاوان چھِنہٕ کیٚنٛہہ فیس بُک چَلایہِ اَکھ اِنسان کۭتِس کالَس دۄن گٲنٛٹَن قۄرانہِ کٔریٖم پَرِ سُہ دۄہَے دَہَن مِنٹَن کیٚنٛہہ یہِ چھُ تُف أمِس طالبہِ علمَس خٲطرٕ یُس نہٕ پٔر ڈے آسہِ قۄران کھُلاوان چاہے سُہ فَجرَس کھُلایا یا شامَس بہتر گوٚو پنٛنہِ دۄہٕچ شروٗعات کَرو قۄرانہِ کٔریٖم سۭتی اور یہِ چھُ بَناوُن طٔریٖقہٕ اَکھ بَناوُن گَرِ لُکھ کیٛاہ چھِ کَران لُکھ چھِ قۄران یہِ لیکھان دیوارَن پٮ۪ٹھ لُکھ چھِ گژھان مارکیٹ پینٹِنٛگ اَنان ڈیکوریشَن خٲطرٕ تَران فِکرِ برکت خٲطرٕ برکت چھِ اَتھ منٛز ٹھیٖک چھا لُکھ چھِ تعظیٖم کَران قۄرانَس مویِن کَرنہٕ سۭتۍ أچھَن پٮ۪ٹھ مَلنہٕ سۭتۍ لُکھ چھِ تعظیٖم کَران قۄرانَس مہرنہِ پیٹھی پٮ۪ٹھ پھیرنہٕ سۭتۍ وٕچھنا بوال چھُ آسان تَمہِ ساتہٕ کھڑا ییٚمہِ ساتہٕ قۄران چھُ آسان اوٚنمُت اَننہِ مہرنہِ خٲطرٕ چھِ سٲری نیران ہے کُنہِ جایہِ گوٚژھ یہِ قۄران بَنُن پٮ۪ٹھ کُس قۄران گوٚژھ یہِ آسُن کُس گِلافہِ دار گوٚژھ یہِ قۄران آسُن تَتھ گوٚژھ یہِ آسٕنۍ پٮ۪ٹھ کِنۍ کیٛاہ زَبردست کٔرِتھ ڈیکوریشَن کٔرِتھ عجیٖب چیٖز یہِ چھا ہاونہٕ خٲطرٕ ژٕ فِکرِ پَتہٕ چھُو تۄہہِ وٕچھمُت یہِ قۄران پھیران کَپٲرۍ اَمہِ خٲطرٕ اوسا یہِ قۄران ٹھیٖک چھا تۄہہِ بٔلکہِ قۄرانٕچ تعظیٖم کَتھ منٛز چھِ کِتھ پٲٹھۍ قۄرانہِ کٔریٖمٕچ تعظیٖم چھِ ییٚلہِ قۄران سَمجھو قۄرانہِ کٔریٖمٕچ تعظیٖم چھِ ییٚلہِ تَتھ پٮ۪ٹھ عمل أسۍ کَرو قۄرانہِ کٔریٖمٕچ تعظیٖم گٔے ییٚلہِ تَمہِ کٮ۪ن اخبارَن پٮ۪ٹھ أسۍ تصدیٖق کَرو قۄرانہِ کٔریٖمٕچ تعظیٖم گٔے ییٚلہِ تَمہِ کٮ۪ن احکام پٮ۪ٹھ عمل کَرو رۄب چھُ بیان کَران لِیَتدَبَّرُوا یہِ لام کیٛاہ چھُ ییٚتٮ۪تھ لامُ تعلیٖل کیٛاہ چھُ لامُ تعلیٖل اَتھ وَنان لامُ تعلیٖل یعنی اَتٮ۪تھ چھُ یِوان بیان کَرنہٕ حِکمَت کیٛاہ چھےٚ حِکمَت یہِ قۄران آو نٲزِل کَرنہٕ یِم تہِ قۄران چہِ آیات چھِ چاہے تِم بَجہِ آسنہ چاہے تِم لۄکچہِ آسنہ اَسہِ پٮ۪ٹھ چھُ واجِب خاص کَر اَسہِ ییٚمہِ تہِ بِہِتھ بوزان چھِ اَسہِ پٮ۪ٹھ چھُ تَدَبُر کَرُن واجِب ٹھیٖک رۄب چھُ بیان کَران یا أیُہ الَّذیٖنَ آمَنُوا اِذَا تَدَایَنْتُمْ بِدَیْنٍ إِلَى أَجَلٍ مُسَمًّى فَاكْتُبُوهُ یہِ چھِنہ واریاہ بٔڑ آیت آیتُ الدَّیْن کیٛاہ أسۍ دَپو یہِ چھےٚ بٔڑ آیت اَسہِ پٮ۪ٹھ چھُنہٕ تَدَبُر کَرنُے نہ اَتھ پٮ۪ٹھ تہِ چھُ کَرُن تَدَبُر اور قۄرانہِ ساروی کھۄتہٕ لۄکٕٹ آیت کیٛاہ چھےٚ سُمہ نَدَر سُمہ نظر اَتھ پٮ۪ٹھ چھُ تَدَبُر کَرُن
لکٕٹ سے لکٕٹ آیت ٲسۍتن بٔڑ سے بٔڑ آیت ٲسۍتن تتھ پٮ۪ٹھ کیٛاہ چھُ کرُن؟ تدبر. ٹھیٖک. پتہٕ چھُ ونان رب وَلِيَتَذَكَّرَ أُولُو الْأَلْبَابِ، تاکہِ امہِ پٮ۪ٹھ رٹہِ واز کُس؟ یِمن عقل چھِ. أولُو الْأَلْبَاب بیٚیہِ عقلہِ وٲلۍ. اور عقل کیٛاہ چھُ؟ لوٚب. عقل چھُ دٮ۪ماغ. ٹھیٖک چھا؟ وَرَجُلٌ بِلا عقلٍ لَيْسَ بِرَجُلٍ فِي الْوَاقِعِ، شخص نفر چھُ عقلہِ روٚستُے، یہِ چھُنہٕ آسان مےٚ رجوٗلیت چھنہٕ أمِس منٛز، یہِ چھُ یی نفر یُس بے عقل آسہِ. اِنسان مُسلمان کَپٲرۍ ہیٚکہِ بے عقل ٲسِتھ؟ ما ہیٚکہِ ٲسِتھ. گوٚو کانٛہہ چھُ وَنان یَپٲرۍ کَرِ سُہ پرٛٮ۪تھ کُنہِ مرحلَس منٛز پَنُن پان برونٛہہ برونٛہہ پیش، دَپُس وَلہٕ قۄران پَتہٕ عربی زبان ہیٚچھ، مےٚ کَتہِ تَرِ یہِ فِکرِ؟ دَپُس تیٚلہِ چھُکھ نہٕ سُہ مَرد کِہیٖنۍ، تِکیٛازِ قۄران حظ ہیٚکہِ سُے سَمجِتھ تٔمِس رجوٗلیت چھِ، تِکیٛازِ ژٕ چھُکھ وَنان عقلہِ وول چھُ. دُنہِکۍ علوٗم تَرِ ژےٚ فِکرِ، یہِ چھانہٕ کٲم چھُنہ ہیٚچھان؟ چھانہٕ کٲم چھِ واریاہ مُشکِل چھَنا. چھانہٕ کٲم ییٚلہِ أمِس تٔج ہیٚچھِنۍ، عربی زبان کیٛازِ نہ گژھِ نہٕ ہیٚچھِنۍ؟ نہ کَہالت، ہے بہٕ نہ حظ ہیٚکہٕ نہٕ یہِ پٔرِتھ کیٚنٛہہ. کیٛازِ ہیٚکہِ نہٕ پٔرِتھ اکھ اِنسان؟ اکھ اِنسان یہِ چھُ دٔسِل، اَتھ چھا دٮ۪ماغ ضوٚرَتھ؟ زٔمیٖندارَس چھُنہ بیول وَونہٕ خٲطرٕ یہِ ضوٚرَتھ، ایٚکٕسپٲٹ؟ مطلب مےٚ ہیوٗ نَفر ما ہیٚکہِ بیول ؤوِتھ؟ ہیٚکیٛاہ ؤوِتھ؟ اَتھ گوٚژھ نہ ایٚکٕسپٲٹ آسُن. گرٛیفٹِنٛگ چھےٚ کَرٕنۍ کُلِس، تُہۍ کٔرِو عام عام اِنسان ہیٚکیٛاہ کٔرِتھ؟ ییٚلہِ گرٛیفٹِنٛگ تٔگی تہٕ ژےٚ تٔگی نہٕ قۄران پٮ۪ٹھ یہِ تدبُر کَرُن، تَتھ خٲطرٕ گوٚو عربی زبان ہیٚچھِنۍ. نہ حظ مےٚ کَتہِ چھُ لیٚکھِتھ پوٚرمُت؟ ہیٚچھ أزِچ پٮ۪ٹھ علی با، ہیٚچھ علی با، پَر قۄران. ٹھیٖک چھا؟ گوٚو اِنسان چھُ وَنان کہِ ییٚمِس نہٕ عقل چھِ سُہ چھُنہٕ در اَصٕل رجُل کیٚنٛہہ، یہِ چھُ سَمجھ، سُہ چھُنہٕ شخص. اَفلا تدبرنا القرآن، یہِ حمزہ کیٛاہ چھُ اَتٮ۪تھ؟ یہِ چھُنہ بیٛاکھ آیت آمٕژ اَفلا تدبرنا القرآن؟ حمزہ کیٛاہ چھُ اَتٮ۪تھ آمُت؟ حمزہ چھُ استفہام خٲطرٕ، استفہام خٲطرٕ. مگر استفہام چھُ کَمہِ خٲطرٕ؟ توبیٖخ خٲطرٕ، زجر توبیٖخ خٲطرٕ. یِم کیٛازِ نہٕ کَران تدبر؟ یہِ چھِ بیزتی یِوان کَرنہٕ، تۄہہِ پَزِ کَرُن. ٹھیٖک چھا؟ اَم علا قلوٗبٕن اَقفالو، یہِ اَم کیٛاہ چھُ ییٚتٮ۪تھ؟ چھا مُتصِلا کِنہٕ مُنقطعا؟ تھٲیِو یاد اَکھ قاعدٕ، تُہۍ کَر مٲنِو اَم چھا مُتصِلا کِنہٕ مُنقطعا؟ اگر اَمَس مانا آسہِ بَل تیٚلہِ چھُ سُہ مُنقطعا، اگر أسۍ اَمَس مانا کیٛاہ کَڑو؟ تُہۍ سٔنِو، ییٚلہِ مےٚ ترجم کوٚر نا قۄران اَتھ آیتہِ، مےٚ کیٛاہ ووٚن؟ مےٚ ووٚن اَفلا یتدبرون القرآن، یِم کیٛازِ نہٕ قرآنَس پٮ۪ٹھ تدبر کَران؟ اَم کیٛاہ گوٚو؟ اور کیٛاہ یا یِمَن نہ أسۍ کیٛاہ وَنو؟ بٔلکہِ، ترجمہٕ کوٚرُن بٔلکہِ. تَوَے گوٚژھ ترجم کَرنہٕ وِزِ پَتہ آسُن ژےٚ یہِ چھا اَتٮ۪تھ یہِ اَم کَمہِ خٲطرٕ گوٚو اِستعمال. اگر مِثال چھِ وَنان، فار ایٚگزامپٕل دِمو مِثال، أسۍ وَنو اجا زیدن ام امرن، تُہۍ حظ کٔرِو مانا اَتھ اردوٗ پٲٹھۍ یا کٲشِر پٲٹھۍ، کیٛاہ زید آوا یا امر آوا؟ یُس یہِ اَم اَتٮ۪تھ چھُ یہِ چھا مُتصِل کِنہٕ مُنقطع؟ یہِ چھُ مُتصِل. مگر یُس ییٚتہِ اَم گوٚو اِستعمال، افلا تدبرن القرآن، یِم کیٛازِ نہٕ قرآنَس پٮ۪ٹھ تدبر کَران؟ اَم علا قلوٗبٕن اَقفالُہا، کیٛاہ اَتٮ۪تھ کَرا بہٕ اَمَس ترجم اور؟ نہ، بٔلکہِ بٔلکہِ یِہنٛدٮ۪ن دِلَن پٮ۪ٹھ چھُ قلوٗب لوٚگمُت. ٹھیٖک چھا؟ گوٚو بَل چھُ ییٚتہِ کیٛاہ؟ مُنقطع کِنہٕ مُنتصِرا؟ یعنی اَم کہِ چھُ ییٚتٮ۪تھ مُنقطع، تَوَے چھُ اَسہِ بَلُک مانا کَرُن. گوٚو اَسہِ تھوٚن قاعدٕ ضٲبطہٕ اَکھ، ییٚلہِ أسۍ اَمَس اَم لفظَس کَرو مانا بَل، تیٚلہِ چھُ سُہ مُنقطعا. ییٚلہِ اَمَس أسۍ اَموکُے مانا کَرو، اَوُک مانا کَرو، اَو اور، اَم گوٚو اور یا اَو وَنان چھِ عربی پٲٹھۍ، تَمیُک مطلب گوٚو تیٚلہِ چھُ سُہ مُتصِر اَمہِ ہِنٛدِ لفظَس سۭتۍ. پَتہ وَنہٕ بٔلکہِ تِہنٛدٮ۪ن دِلَن پٮ۪ٹھ چھُ قُلُف لٲگمٕتۍ. قُلُف کَمہِ خٲطرٕ لَگان اَکھ اِنسان؟ ییٚمہِ سۭتۍ چیٖز چھِ یِوان بنٛد کَرنہٕ. ٹھیٖک چھا؟ یعنی تِمن چھُ قُلُف لٲگمٕتۍ کَمہِ اعتبار؟ تِم ہیٚکن نہٕ قۄرانَس پٮ۪ٹھ تدبر کٔرِتھ کیٚنٛہہ. یِم چھا کیٛاہ یِمن چھا لٔگمٕتۍ دِلن پٮ۪ٹھ قُلُف کہِ یِم چھِنہٕ قۄرانَس پٮ۪ٹھ کیٛاہ کَران؟ تدبر کَران. گوٚو گۄڈنِکہِ آیتہِ یۄس وجہُ دِلالہ چھِ، سُہ گوٚو کہِ رۄبن کوٚر یہِ بیان حِکمت کہِ قۄران کیٛازِ کوٚر اَسہِ نٲزِل. رۄبن ووٚن قۄران چھُ برکت واجٮ۪ن کِتاب، تاکہِ اَتھ قۄرانَس پٮ۪ٹھ کَرَن لُکھ غورو فِکِر، تدبر. یہِ اَتھ منٛز لیٚکھِتھ چھُ تَتھ تَمہِ پٮ۪ٹھ رَٹَن تہِ واز. ٹھیٖک چھا؟ قۄرانٕچ حِکمت چھَنہٕ یہِ کیٚنٛہہ کہِ اَکھ اِنسان رَٹہِ صرف برکَتٕے یوت، صرف کَرِ اَکھ اِنسان تِلاوَت،
ٹھیک چھا زن چھا سُہ گیوٕڈ ایٚکسچینج چھُنا یورٕ ٲسۍ نہ لوٗکھ گژھان یہِ پَرنہِ فاتحہ وغیرہ تِم کیاہ کران تَتہِ کٔرِو سا یِم عجب ٹرانسفر کوکُن زَن چھُ واے فاے تھرٛوٗ کٔرِو عجیٖب لوٗکھ ٹھیٖک چھا پَتہٕ چھُس بہٕ دَپان یِم برونٛہہ کَنہِ یِم پَرَن وٲلۍ چھِ آسان یِم کوٗتاہ تیز پَران یہِ قۄران کہِ یِم چھِ گٲنٹہٕ یِم ترٛےٚ ترٛےٚ ژور ژور پار ژھٕنان مۄکلٲیِتھ پَتہٕ کَتہِ چھِ مٲلکَس تہِ پَتہٕ یِمو پَرِ سارے تِم چھِ بَتَس کُن نظر تِمَن چھِ تَتھ یہِ رۄپیَن کُن نظر اَمہِ پَتہٕ ٹھیٖک قۄران ٹھیٖک چھُ قۄران چھُ تِلاوَس سۭتۍ برکت گژھان اَسہِ مگر یہِ چھُنہٕ بَس کینٛہہ بٔلکہِ اَتھ منٛز چھِ عظیٖم مَصلِحت تہٕ حِکمت یہِ کہِ اَکھ اِنسان کَرِ قۄرانَس پٮ۪ٹھ کیٛاہ ووٚن یِمو ٹھیٖک چھُ مےٚ چھُ بیٛاکھ اَکھ سوال وۄنۍ وَنہِ کانٛہہ اِنسان مےٚ ؤنۍ تو حظ قۄرانَس پٮ۪ٹھ چھُ کَرُن تَدَبُر مگر یِم احکام چھِ احکامو پٮ۪ٹھ چھُ اَسہِ رَٹُن وعظ دَپ رۄبَن ووٚن کہِ تُہۍ کیٛازِ نہٕ قۄرانَس پٮ۪ٹھ کَران تَدَبُر یا اَمہِ برونٛہہ ووٚنُن قۄرانَس پٮ۪ٹھ کٔرِو تَدَبُر اور اَمہِ پٮ۪ٹھ رٔٹِو وعظ ووٚنو رۄبَن بیان وعظ رٔٹِو یِم احکام چھِ آیت چھِ اَمہِ پٮ۪ٹھ کیٛاہ وعظ رَٹو أسۍ مِثال قۄرانَس چھِ آیت یَس الوٗنَک اَنِل مہیٖز یِم حظ چھِ سوال کَران حیضَس مُتعلِق یِمَن حیض وغیرہ چھُ اَمہِ پٮ۪ٹھ کیٛاہ وعظ رٔٹہِ اَکھ اِنسان میون تَرا سوال فِکِر کیٛاہ چلو أسۍ وَنو واز رَٹو أسۍ کَمہِ پٮ۪ٹھ یُس اَسہِ دِلَس کھوژان آیہِ وغیرہ ییٚمِس آخرتُک تَذکِرٕ آسہِ وغیرہ مگر اَتہِ چھُ یِوان سوال کَرنہٕ یِم حظ چھُ سوال کَران حیض وَجن خواتیٖنَن مُتعلِق یا حیضَس مُتعلِق اَمہِ پٮ۪ٹھ کیٛاہ واز رَٹو أسۍ نصیٖحت تہِ چھُ آسان اَکہِ قٕسمُک سوالَس دَپان موعظُک مطلب چھُنہٕ آسان صرف دِل نَرمٕے یوت گژھُن کینٛہہ یا دِلَس خوشوٗ حٲصِل گژھُن کینٛہہ نصیٖحتُک مطلب چھُ آسان احکام مضبوٗطی سان رَٹٕنۍ اَتہِ دِمہٕ بہٕ دٔلیٖل قۄران چھِ آیت سورہ نِساء آیت نمبر 85 رۄب کیٛاہ وَنان اَتھ پٮ۪ٹھ تھوڑا غور فِکر اِنَّ اللہ بے شک اللہ تعالیٰ یا عمرُکُم تۄہہِ حُکُم کَران اَن تو عدُل اماناتی الا اہلِہا کہِ اَماناتی اَدا کَرنہٕ سُے واپَس دِنہٕ یِم تَمِکۍ اہل آسَن و اِزا حکم تُم بیناس اور ییٚمہِ ساتہٕ تُہۍ لُکَن درمیان فٲصلہٕ کٔرِو اَن تحکُمو بِلعدل تُہۍ کٔرِو فٲصلہٕ عدل و اِنصاف سان ٹھیٖک اِن اللہ بے شک اللہ تعالیٰ چھُ نعما واریاہ بہتریٖن یا عزُکُم بہِ یُس تُہۍ اَمہِ ذٔریعہٕ کیٛاہ چھُو کَران وازو نصیٖب اَتہِ حظ چھُ اللہ تعالیٰ احکامات بیان کَران مگر لاسٹَس چھُ بیان کَران یہِ چھُ تۄہہِ یِوان کَرنہٕ واز واز مُراد کیٛاہ چھُ آیی کہِ تُہۍ رٔٹِو یہِ مضبوٗطی سان یِم احکامات گوٚو وازُک مطلب چھُنہٕ صرف آسان کیٛاہ نصیٖحتٕے ٲس کہِ یُس دِلَس نَرمایہِ نہ احکامات مضبوٗطی سان رَٹہِ نَتہٕ کیٛاہ وَنو أسۍ اَتھ مطلب آیت یُس اَسہِ آیت پٔر اَسہِ پٔر یہِ قۄرانٕچ آیت کِتابُن انزل ناو الیک مبارک یتدبروا آیاته ولیتذکر اولو الالباب نصیحت رَٹان کَم عقلہِ وٲلۍ پَتہٕ دَپہِ کانٛہہ کیٛاہ اَمہِ نِش چھِ حظ مُراد تِمَے آیات یِم ترغیٖب و ترغیٖب چھِ دِوان کِنہٕ اَمہِ نِش چھُ تَمام قۄران مُراد أسۍ دَپوس تَمام قۄران چھُ مُراد تِکیٛازِ وازُک مُراد چھُنہٕ صرف آسان دِل نَرمُن کینٛہہ بٔلکہِ وازُک مُراد چھُ کُنہِ ساتہٕ آسان احکامات مضبوٗطی سان رَٹٕنۍ ٹھیٖک چھا جیسے أکِس اِنسانَس چھُ أمِس دِمو أسۍ ڈاکٹرٛی ہِنٛز کانٛہہ میڈِکَلٕچ کانٛہہ کِتاب یہِ ہیٚکیٛاہ اَمہِ کِتابہِ پٮ۪ٹھ فٲیدٕ حٲصِل کٔرِتھ یوٗت کال اَتھ یہِ سَمجھِ پَرنَس نہ وَنہِ اَکھ اِنسان ڈاکٹر ٹھیٖک چھا یِتھَے کٔنۍ چھُ قۄرانہِ کٔریٖم قۄرانہِ کٔریٖم پٮ۪ٹھ ہیٚکہِ نہٕ اَکھ اِنسان تیوٗت کال فٲیدٕ تُلِتھ کینٛہہ یوٗت کال نہٕ اَکھ اِنسان تَتھ پٮ۪ٹھ تَدَبُر کَرِ یوٗت کال نہٕ اَکھ اِنسان تَمہِ پٮ۪ٹھ واز رَٹہِ یا مضبوٗطی سان احکامَن پٮ۪ٹھ عمل کَرِ اَمہِ پَتہٕ چھُ وَنان مُسلِم دوٚیِم وجوٗ دِلالہ کہِ رۄبَن کوٚر بیان کہِ حِکمت کیٛاہ چھُ قۄرانہِ کٔریٖم نٲزِل کَرُن تِمو ووٚن کہِ تَدَبُر کَرُن بیٚیہِ نصیٖحت رَٹٕنۍ اور تَدَبُر ووٚن تِمو تعمُل کَرُن قۄران کٮ۪ن الفاظَن پٮ۪ٹھ تاکہِ مانیس تامَتھ ہٮ۪کو وٲتِتھ یہِ کوٚر مُصنِفَن تفسیٖرَن بیان کَتھ تحریٖر بیان کَتھ تَدَبُر تَدَبُر کیٛاہ چھُ تَدَبُرُک مطلب چھُ تعمُل غور و فِکر کَرُن کَمَن پٮ۪ٹھ فی الفاظٕ فی الفاظِ الفاظَن پٮ۪ٹھ کیٛازِ لِل وصوٗل الی معانیہا تاکہِ تَمہِ کٮ۪ن مانن تِم ہٮ۪کو أسۍ وٲتِتھ ٹھیٖک چھا گوٚو اگر ژٕ تَدَبُر کَرَکھ
قران کین معنی ہن پٹ کا چھنا مے اس کرن قران اس پٹ تدبر مے کے شکا اج دا وہ چپائی قران کین آیات الفاظ ان پٹ غور و فکر کرن ہن مطلب کیا مثال خود تا بیان کرن تنزل الملائکۃ والروح نازل چھ گسان فرشت بے چھ گسان روح نازل تو گو ذہن میں سوال اسن کھڑا اگر فرشتن مز آیو کس جبریل امین علیہ الصلوۃ والسلام الگ بول کیا اس کو بیان شنا گو تو کرا تدب وہ یہ نہیں فکر تو تجھے یہ بات ہے تجھے یہ بات ہے تیر شا اچھ ماں تدب بول مثلا تو یہ فکر کر یہ کتاب ہم لکھنا کیف نتدبر القرآن کس پوڑے ہم کو قرآن تدبر کرے آج پڑھ جیسے اگر تو گوگل پر کتاب بیشتی انشاءاللہ ہوں کیف نتدبر القرآن ٹھیک شا عام طور چھ یہ زبردست کام کرمس اللہ بن القیم رحمہ اللہ تعالی یا یوس تفسیر اگر اردو پٹی وچھو تے ذکر للعالمین جلال الدین قاسمی سوچ جی یہ چھ تفسیر یوس ابن عثیمین سوچ اکسو آ دیکھو ابن عثیمین سوچ تفسیر ابن عثیمین سوچ تفسیر تقریبا 30 جلد ہے تقریبا تچ وایا یہ کہ 5 دان جلد ہے سوچ اخ یہ قران بے یوس ابن القیم الجوزیہ سن کو یہ قرآن تفسیر تیمیو کی نیچور کس قرآن ذکر للعالمی تیمی جلد مشی اردو کو تو یہ بوجھو جلال الدین قاسمی چھو ترہن پارن اس تفسیر سے بوجھو تو اس ونس انسان چھو سٹارٹ کرن انسان کا بند کرن میں کہنا بہت کنٹینیو کنٹینیو تم تم مانے بیان کر پتہ نہیں سانس کا بھری یوتا یوتا لے قران اس واقعی لیکن مگر یہ کہنے خاطر اکر والے ان خاطر پشن بھی اگم پشن کا تدبر کرے تھی وہ جس اللہ نے ان کا ایمان کو یا کنا عبود و یا کنا استعین اس پر تدبر تم نے شک کتاب مدار جو سالی کے نام سے پیش کرنا تم نے شک شی کا تھا اس پر یا کنا عبود و یا کنا اس کے اپ کی ہے کو تدبر کرنا وہ اس کو چھو یوس انسان قرآن پہ چھو لگا تدبر کر سکے باقی تمام چیز مان بیسو سی ہونا سو پائے نکی ہندی سو پائے سی لوٹی ہو سوی قرآن ویسناو نے خطر پائے سو حدیث سوی قرآن ویسناو نے خطر پائے سو اصول فیق سوی قرآن ویسناو نے خطر پائے سو بلاغ سوی قرآن ویسناو نے خطر پائے سو علم الحدیث ساری چیز صرف اگر انسان قرآن ہے ایسے ایسے جائے جدہ سنوز تیو ساتھ علی شنکی دیش مسناو تیو بوجھن سے لیکچر رسنس علی شنکی دیش لیکچر بوجھو دیکھ اگو محمد الامین شنکی تھی لگو علی شنکی تھی شیخ علی شنکی تھی جدہ سمجھ دوا درس میں ہوں تمہیں جوتا علم کب ہوئے گو تو ایک حاصل ہوتا دم نے کی قرآن یا جو مضبوط ہے مطلب کو حدیث اترا ہے مطلب کو تو یاو اقیم الصلاة تو جو حدیث ضرورت ہے چاکر نا یوس انسان قرآن ام طریق پر نا قرآن تدب مثال ایتا ہے میراس زی آیت تو یا کرات قدر تو بری علم المیراس کوئی علم تو پرتو یا بری کن جائے چھو آمود کرنا بدل کی الفاظ استعمال ات خطر پریو تے کانتیس کتاب یا الفاظ ان بیٹا تدبر کرنا یا بیان آو کرنا ٹھیک شا تو شن طرح ہی بلکل فکری کی ہے تو نحض عربی گرام بہت شنو ضروری ہے شن قرآن جاسل میں کرنا آمد یس یا تفی یس تی اصلا فر علم چھو سو جو قرآن کی اوائے وجہ قرآن کی وجہ اس گلی ابن حسین کوئی تے بڑی فقی ہے تیمہ اس دوہس تیمہ اس پران پر ڈیز بار پران پر ڈے ٲسۍ تِم پَران زٕ بار پَران یہِ اوس وۄنۍ معموٗل ٹھیٖک أکِس اِنسانَس آسہِ نہٕ تۄہہِ علم تَتہِ کیٛاہ آسہِ أسۍ چھِنہٕ قرآنٕے پَران تُہۍ وٕچھِو مطلب أسۍ کَتہِ چھِ قرآن پَران مگر کٲنٛسہِ اللہ تعالیٰ لیٚکھتو تٔمِس چھُ گٲڑۍ سُہ تھایہِ قرآن لٲگِتھ کوٚت تامَتھ گَرٕ تامَتھ وَنان بَس مےٚ وول حق نَکھ آبادَن ہرگِز نہٕ قرآن چھِ رَٹٕنۍ مضبوٗطی سۭتۍ پٔر ڈے تۄہہِ ییٚمہِ ساتہٕ موقعہٕ آسہِ قرآن بٔرِو قرآن بٔرِو بیٚیہِ پَتہٕ چھُ تُہۍ شوق قرآن یاد کَرُن ٹھیٖک چھا أسۍ چھِ اِنشاء اللہ جلدی اَکھ یہِ کھُلاوان وۄنۍ اَکھ آن لاین کورس یَتھ منٛز أسۍ مطلب قرآن یاد کَرناوان حفظ ٹھیٖک چھا وۄنۍ چھِ تِمَن خٲطرٕ یِم نہٕ ہٮ۪کَن کُنہِ جایہِ گٔژھِتھ کینٛہہ نَتہٕ چھُ اَصٕل چھُ یِہوٚے کہِ تِم گژھن کُنہِ جایہِ قرآن پَرٕنۍ ٹھیٖک مگر تِم ہٮ۪کَن گَرِ پٮ۪ٹھ مگر سُہ آسہِ آن لاینٕے تِمَن آسہِ اُستاد پَرناوان ییٚتِکۍ نہٕ کینٛہہ نٮ۪بر آسہِ اِنشاء اللہ پٮ۪ٹھ آسہِ اُستاد کانٛہہ پَرناوان تَتھ گٔے جلدی رجِسٹرٛیشَن وغیرہ بہٕ چھُس دَپان بہٕ کَرٕ پانہٕ تَتھ منٛز اٮ۪ڈمِشَن تِکیٛازِ مےٚ چھُ دِلی اَکھ تَتھ وَنان بہٕ کَرٕ قرآن حفظ یہِ چھِ نعمت
پتہٕ کرو قرآن پہ تدبر ٹھیٖک قرآن چھُ تدبرس لایق کِتاب ٹھیٖک بیان کران ٹایم گوٚو اَمہِ پَتہٕ چھُ بیاکھ اکھ یہِ سورُے چلو پَتہٕ ٹھیٖک کیٚنٛہہ پرٛژھُن اَتھ مُتعلِق